مغرب کٔژ رکعت چھِ أسۍ پران مولوی صٲبس سۭتۍ؟ ترٛےٚ۔ أزکہِ پٮ۪ٹھ کرو وُنۍ، دپو مولوی صٲبس، دپوس، ہے، وۄنۍ پٔرۍزِ بلاے لگے ژور رکعت۔ ژور رکعت پرو، ٹھیٖک گژھیا؟ مگر مولوی صٲبس تہِ چھِ نیت للہ و فی اللہ۔ دَپہِ ہتس بہٕ پرٕ رۄب سٕنٛدِ خٲطرٕ۔ رۄبن دوٚپ ترٛےٚ رکعت، بہٕ دَپس تس کیٛاہ ترٛےٚ، بہٕ دِمہٕ ژور۔ غلط گژھیا؟ مطلب، سجدٕ زٕ گژھن علاوٕ، رکوع گژھِ علاوٕ۔ نیت چھِ پاک، نیت چھِنہٕ تھٮ۪کنٕچ۔ بیٚیہِ یی نہٕ اورٕ یورٕ پرٕنۍ کینٛہہ، تی یی باقٕے رکعت منٛز، یی پرو۔ نٮ۪ماز گژھیا صحیح کِنہٕ غلط؟ کیٛازِ گژھِ غلط؟ اَسہِ پوٚرا کینٛہہ غلط؟ تُہۍ دٔپِو، نہ حظ مولوی صٲب، وٕچھِو۔ یِتھ پٲٹھۍ کریو کتہِ اَسہِ بیان یہِ۔ ییٚلہِ سانہِ چھُنہ مران کانٛہہ، پتہٕ چھِ ژوٗرمہِ دۄہہِ گژھان باجماعت اور قرآن مجید سپارہ سپارہ پرنہِ خٲطرٕ، چھِنہ حظ گژھان؟ چھِنہ حظ گژھان قرآن سپارہ پرنہِ، قرآن ییٚلہِ حظ مران سانہِ کانٛہہ۔ پتہٕ چھِ یِم، مطلب، تُہۍ چھِو بدنامی زمانہٕ، دَپان، ہے، یِم گٔے تِم بلاے، یِم چھِ دَپان، قرآن مجید پرُن چھُ بدعت۔ تۄہہِ چھُو مےٚ گژھان، دوٚپُکھ، ہے، چھُنہ وَنان حظ؟ دَپان، ہے، یِم چھِ تِم بلاے، یِم چھِ دَپان، قرآن مجید پرُن چھُ بدعت، یِم چھِ مُسلمان؟ بہٕ چھُس دَپان، لالہٕ اورٕ دَپان، تہٕ کیٛاہ روٗے کِتھۍ؟ یُس قرآنَس وَنہِ بدعت، سُہ گوٚو مُسلمان۔ یِمَن چھُنہ بِچارٕ یُتھُے آمُت، مطلب، ہیٚچھناونہٕ حظ۔ طیب۔ وۄنۍ ییٚلہِ مےٚ لالَس ٹٲٹھِس تہٕ بُزرگ اَمہِ قٕسمُک اِنسان چھُ، یُس نہٕ یورُک سَمجھان چھُ کٲشِر پٲٹھۍ، سیٚدِ پٔتھِ انداز کِہیٖنۍ، بدعت کیٛاہ گوٚو، کیٛاہ گوٚو؟ أمِس دوٚپ، دوٚپُن، ہے، لال، قرآن مجید چھُ ژوٗرمہِ دۄہہِ پَرُن بدعت۔ دوٚپُن، کیٛازِ چھُ بدعت؟ رۄب سان۔ دوٚپُس، ہے، رسول کریم صلی اللہ علیہ وسلمو چھُنہٕ ژوٗرمہِ دۄہہِ میتہٕ سٕنٛدِ گرِ قرآن پوٚرمُت۔ دوٚپُن، اَتھ غلطی کیٛاہ گوٚو؟ قرآنٕے پوٚرا، ؤریَس نے فرصت آیہِ توتہِ، اَتی اَمی دۄہ پوٚر سپارٕے پوٚر۔ غلط کیٛازِ گوٚو؟ قرآنِ مجیدٕے چھُ أتی، بدل کیٛاہ پوٚر؟ أمِس دوٚپ، لال، تیٚلے وَنیٛاوُے ژےٚ، أسۍ پَرو شام نٮ۪ماز ژور رکعت، ژےٚ نے مونتھٕے راتھ۔ دوٚپُن، تہٕ نہ، نبیو ما چھُ پوٚرمُت، ژٕ چھُکھ وَنان نٔوٕے کَتھ۔ دوٚپُن، اَدٕ ہُتہِ ما چھُ نبیو پوٚرمُتُے؟ أمِس آو دٮ۪ماغَس، ہے، برٛٮ۪م دیُن۔ دوٚپُن، اگرے ژوٗرِم رکعت وَنیٛاو أمۍ راتھ تُہٕنٛدِ مٲلٕکۍ نِکَن، دوٚپُن، ہے، أسۍ پَرو ژور رکعت، تَتھ دوٚپُکھ، ہے، یہِ چھُ بدعت۔ کیٛازِ؟ دوٚپُن، نہ حظ، شکلہِ منٛز چھُنہ سورُے ٹھیٖک، نیت ما چھِ غلط، پوٚر تہِ ما غلط کینٛہہ؟ گوٚو بدعت۔ یِتھَے پٲٹھۍ أسۍ تہِ چھِنہٕ وَنان قرآنِ مجید چھُنہٕ بدعت، مگر قرآنِ مجید تَتٮ۪ن خرچاوُن، ییٚتٮ۪ن نہٕ خرچوو رسول کریم صلی اللہ علیہ وسلم کِہیٖنۍ، اور یُس پَتہٕ اَکھ معموٗل چھُ، عادت بَناونہٕ یِوان، یِہوٚے چھُ بدعت وَنان۔ نَتہٕ چھُنہٕ قرآن چھُ، نعوذ باللہ، قرآن چھُ بذاتِ خود بدعت۔ سبحان اللہ العظیم۔ پَتہٕ چھُ وۄنۍ کانٛہہ دَپان، نہ حظ، تٔمِس نہ دَپان، تٔمِس دوٚپ، گوٚبرا، ژٕ چھُکھ وَنان ٹھیٖک، مگر مےٚ چھُنہٕ باسان تیوٗت غلطا تہِ کیٛاہ گوٚو۔ قرآنِ مجیٖد سپارِ پٲٹھۍ غلطا کیٛاہ گوٚو؟ مےٚ نَے باسان غلط گوٚو۔ تۄہہِ گژھِ ہمیشہِ گژھِ تھاوُن یاد، تُہۍ تہٕ بہٕ چھِ کٕم، اَسہِ چھُ باسہِ دیٖن، یہِ چھا، مطلب، مےٚ چھُنہٕ باسان تیوٗت غلطا گوٚو کینٛہہ۔ دیٖن چھُ تی اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلمس باسیو بذریعہ وحی، تی چھُ دیٖن۔ تۄہہِ بٲسۍتنو کانٛہہ چیٖز عبادت یا متہٕ بٲسۍتنو، اگر یہِ نبی پاکس صلی اللہ علیہ وسلمس چھِنہ عبادت باسمٕژ، یہِ چھُ دیٖن۔ تَمہِ نٮ۪بر یہِ تۄہہِ پَنُن سونٛچ چھُو، وِچار چھُو، یہِ چھُنہٕ دیٖن۔ أسۍ چھِ پران نمازِ منٛز درود شریف، چھِنہ حظ پران؟ نماز، مطلب، درود چھُ سون ایمان، انشاءاللہ، چھا کِنہٕ؟ صلوات تہٕ سلام علی النبی علیہ الصلوۃ والسلام۔ صلوات صادٕ سۭتۍ، یہِ چھُ مراد فارسی پٲٹھۍ درود آسان، تہٕ سلام سِنہٕ سۭتۍ مراد چھُ سلامٕے آسان۔ أسۍ کتٮ۪ن چھِ یہِ درود پران نمازِ اندر حظ؟ ہاں؟ کھڑا حظ کِنہٕ پتھر بِہِتھ؟ شاباش۔ یہِ چھِنہ حظ أسۍ پتھر بِہِتھ پران؟ سانٮ۪ن باین باسیو یہِ چھِ بے ادبی۔ مطلب، اَسہِ چھِ بٲے پنٕنۍ دَپان، ہے، یہِ گٔے بے ادبی، وٕچھ سا تھوٚد۔ صلوات سلام پرو نبی پاک تھوٚد ؤتھِتھ، پتھر بِہِتھ چھِ بے ادبی گژھان۔ مےٚ تہِ باسیو کیٛاہ تام دوٗن ساتھ تِہُنٛدُے ہیوٗ۔ مےٚ کٔر أچھ پٮ۪ٹھ کٲم، مےٚ دوٚپ، ہے، اللہ اکبر، کیٛازِ نٮ۪مازِ منٛز چھِ أسۍ اتحیاتُ پتھر بِہِتھ پران، یہِ چھِ بے ادبی گژھان۔ أسۍ کٔر أچھ پٮ۪ٹھ کٲم، اللہ اکبر، سبحانک اللہم بحمدک وتبارک اسمک الی آخرہ۔ اَمہِ پتہٕ پرو أتی درود، اللہم صل علی محمد وعلی آل محمد الی آخرہ۔ پتہٕ ییٚلہِ اتحیات اوس نہ اَسہِ نہ پرُن، اَتٮ۪ن پروٕے نہٕ اتحیات پتہٕ درود شریف کِہیٖنۍ، سیوٚدُے السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ نیرِ حظ، کٲم نیرِ؟ کیٛازِ؟ تُہۍ تُلِو میٛٲنۍ نٮ۪ماز ییٚلہِ چھٹان لوٚت لگہِ، تیٚلہِ ؤنِو۔ یہِ مےٚ پتھرٕ کنہِ اوس کرُن، تہِ کوٚر مےٚ کھڑا۔ نٮ۪ماز یی حظ کہِ نٮ۪ماز گٔے ضایع؟ حالانکہ مےٚ کوٚر نہٕ درود کم کینٛہہ، مےٚ پوٚر تتھس درود، ییٚتٮ۪ن نہٕ سردارو درود ہیٚچھنٲے۔ یہِ چھُ مراد۔ یہِ چھِنہٕ بے ادبی پتھر بِہِتھ درود پرُن کینٛہہ۔ کیٛازِ نبی کریم صلی اللہ علیہ وسلم ٲسۍ درود شریف کتٮ۪ن پران؟ نٮ۪مازِ منٛز۔ ٹھیٖک، پتہٕ آسہِ انسان کھڑا کُنہِ ساتہٕ وتہِ پکان، ذکر اذکار کرنہٕ چھُنہٕ حرج کینٛہہ، مگر پٔٹِکیوٗلرلی نہ حظ پتھر بِہِتھ گٔے بے ادبی۔ کھڑا، تیٚلہِ بنہِ بدعت۔ کیٛازِ نماز یۄس ساروی کھۄتہٕ تھٔز عبادت چھِ، رأس العبادت، یہِ کِتھ پٲٹھۍ چھُ یِوان کرنہٕ؟ اتٮ۪ن کتٮ۪ن چھُ صلوات السلام یِوان نبی پاکس پٮ۪ٹھ پرنہٕ؟ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، یہِ چھُنہ اتحیات تشہدس اندر پران، اللہم صل علی محمد الی آخرہ۔ وننُک مراد چھُ ژوٚٹ پٲٹھۍ تھٲیِو یاد۔ ییٚلہِ کانٛہہ وَنہِ، سُہ عربہٕ پٔرِتھ چھا آمُت یا عجمہٕ چھا یا پٲرمی چھا، ییٚتہِ کُے کَتہِ کُے چھا، سُہ وَنہِ تۄہہِ کانٛہہ کَتھا، یہِ مہٕ ؤنۍزیو کِہیٖنۍ، یہِ ہیٚکہِ أسۍ گُمراہ کَران۔ اگرے تَتھ دٔلیٖل چھِ از قرآنِ کریٖم یا از حضرت رسول کریٖم صلی اللہ علیہ وسلم، ییٚلہِ سُہ دٔلیٖل دی نا، تیٚلہِ چھُ یہِ عمل قٲبِلِ قبوٗل۔ سُہ عربہٕ پٔرِتھ چھا آمُت، عجمہٕ پٔرِتھ چھا آمُت، یہِ چھُنہٕ کرٛایٹیٖریا اِسلامَس منٛز کُنہِ جایہِ آمُت کِہیٖنۍ۔ یہِ تھٲیزیو پۄختہٕ یاد۔ بعض چھِنہ کانٛہہ دَپان، نہ، تہٕ یہِ ووٚن فلٲنی تہٕ اس لیے یہِ گوٚو سرنڈر کَرُن۔ ٹھیٖک چھُ، انشاءاللہ، تِمن پٮ۪ٹھ چھُ اعتقاد، معتقدیٖن چھِ أسۍ ییٚمہِ کَتھِ ہِنٛز کہِ تِم چھِ انشاءاللہ پٔزۍ۔ مگر تیٚلہِ تہِ گژھِ کیٛاہ کَرُن؟ تحقیٖقات گژھِ کَرُن۔ کیٛازِ؟ بیٚیِس کیٛازِ تھاوو وَننَس اَتَس، ژٕ چھُکھ وَنان یہِ تُہۍ ؤنِو تہٕ تی گوٚو پوٚز۔ پوٚزُے کیٛازِ؟ تہِ چھےٚ سٲرٕے کَتھا۔ یہِ ہیٚکہِ نہ ٲسِتھ شیطان سُنٛد ایجنٹ، عربہٕ پٔرِتھ تہِ آمُت اِنسان۔ یہِ کٔرِن تحقیٖق، اگرے قرآن حدیٖثٕچ دٔلیٖل چھِ، ویل، اوکے، یہِ کٔرِن ایٚکسیپٹ۔ چھَنہٕ، تیٚلہِ گٔے چھُٹی کَرٕنۍ۔ طیب۔ گوٚو تقویٰ کَتٮ۪ن ہوو اَسہِ؟ عقیٖدَس منٛز، بیٚیہِ کَتٮ۪ن ہوو دوٚیِم؟ عبادت منٛز۔ مطلب بدعت و خرافات کَرو نہٕ۔ ییٚمۍ بدعت کوٚر نا، سُہ چھُ تقویٰ کہِ عبادت کہِ تقویٰ نِش ژوٚلمُت آسان کرتہ۔ سُہ چھُ بٔلۍ ہواس کران یہِ۔ تَتھ چھےٚ لٲے تہِ آسان۔ سانہِ چھِنہٕ آسان جیٚجہِ لٲے تہِ کِہیٖنۍ، تُلۍ تہِ نہٕ آسان کِہیٖنۍ، تہٕ سُہ کَتھ کَرِ مطلب گنٛڈ؟ ہواس کران گنٛڈ، تہِ چھُنہٕ چلان۔ اَوَے چھُ بعض اوقات ییٚتہِ چھِ لیکھان یہِ تہِ کہِ عاملة ناصبة۔ اَتھ چھُ اَکھ معنی یہِ تہِ کہِ قیامت کیُتھ آسہِ تِژھ حالتھا اَڑٮ۪ن لوٗکَن، ییٚلہِ سُہ چھُ، کانٛہہ چھُنہ دۄہَس آسان موٚزوٗر، کھٮ۪ن چٮ۪ن روٚستُے، أمِس کیُتھ آسہِ شامَن؟ عاملة، عمل کرن وول، یعنی موٚزوٗر، ناصبة، سٮ۪ٹھاہ تھکاوٹ کہِ لحاظ۔ یہِ آسہِ قیامت کہِ دۄہ تِمن کُفارن ہٕنٛز حالت، یِم اللہ تعالیٰ سٕنٛدِس دربارس اندر کیٛاہ آسن کران؟ سٮ۪ٹھاہ، مطلب، ناچخیز کران۔ تِم آسن پریشان کُن قیامت کہِ دۄہ۔ اور اکھ معنی چھِ ییٚتہِ علماء ہیٚچھناوان کہِ عمل آسہِ کٔرمٕژ تھکاوٹ کہِ لحاظ، مگر سُہ آسہِ نہٕ قرآن و سُنتس تابع کِہیٖنۍ۔ يحسبون أنهم يحسنون صنعا۔ تِم آسن پننہِ جایہِ گُمان کران کہِ أسۍ چھِ نیکی ہٕنٛز کامہِ ہُرراوان، أسۍ چھِ نیکی کران، الی آخرہ۔ ترٛیٚیِم اہم مسلہٕ، ییٚتٮ۪ن اَسہِ تقویٰ چھُ ہاوُن، سُہ کیٛاہ چھُ؟ معاملات۔